جنگِ صفینس منٛز چھُ یورٕ امیر المومنین علی ابن ابی، ہورٕ کُس چھُ؟ معاویہ ابن ابی سفیان۔ یِمن دۄن چھُ جنگ پانہٕ ؤنۍ، جنگِ صفین۔ بہٕ دِمہٕ تۄہہِ مثال اکھ، انبیاو پٮ۪ٹھ تمام امام، یِم چھِنہٕ عام لُکن ہِوۍ زانٛہہ، یِم چھِ درٛامٕتۍ بس کوٚرمُت جنگ۔ جنگ چھُنہٕ مقصد زانٛہہ اوسمُت، نہ زٕہٕنۍ نہٕ۔ یان جنگِ صفین لوٚگ، مٲدان سجوو، حضرت امیر المومنین چھُنہٕ حرکتٕے کران، نہ چھُ جنگ کران، نہ چھُ مٲدان منٛز واپس ہٹان۔ یِم وۄنۍ امیر المومنینس پنٕنۍ لشکر چھےٚ نا، تِمن گٔے پانہٕ ؤنۍ، لٲج تِمو ژۄیہِ کرنہِ، کتھٕ کرنہِ، دوٚپُکھ، ہیو، أمۍ أسۍ گرو منٛز کٔڑۍ، یہِ نا چھُنہٕ معاویہ ابن ابی سفیانس خلاف جنگٕے کران۔ یہِ کیازِ پراران؟ دۄہا دۄہا چھُ گژھان، دۄہا دۄہا چھُ، امیر المومنین چھُ کِہیٖنۍ کران۔ أتھۍ منٛز آو أکِس جانہِ منس پٮ۪ٹھ، ووت سید الشہداء أمِس حضرت امیر المومنین امام علی ابن ابی طالب علیہ السلامس نِش۔ دوٚپنس، مولا، لشکرس منٛز چھِ لُکھ کران کتھٕ۔ دوٚپُس، کیٛاہ کتھ چھِ کران؟ دوٚپُس، لُکھ چھِ کران کتھٕ، تِم چھِ ونان، یا تہٕ چھُ علی مرتضیٰ مرنس کھوژان، نتہٕ چھُ مدِ مقابل یُس لشکر چھنا، شامٕچ لشکر، معاویہ ابن ابی سفیان سٕنٛز لشکر، نتہٕ چھُ تِمن زانان حقس پٮ۪ٹھ، توے چھُنہٕ بہران تِمن خلاف جنگ کرنس۔ امیر المؤمنین۔ امیر سخن مولائے کائنات چھُس فرماوان، دۄشوے کتھٕ چھےٚ اپُز۔ ابو طالب سُنٛد نیٚچوٗ چھُنہٕ مرنس کھوژان۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے بدرس منٛز۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے احدس منٛز۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے کتہِ؟ صفینس منٛز۔ علی، ابو طالب سُنٛد نیٚچوٗ چھُنہٕ مرنس کھوژان کینٛہہ، تیٚلہِ کھوژِ ہا جوٲنی منٛز، ییٚلہِ درِ خیبر اُکھوڑُم، ییٚلہِ درِ خیبر نیوٗم مُلہٕ کٔڑِتھ۔ بہٕ چھُس نہٕ مرنس کھوژان۔ یوٗتاہ اکھ بچہِ پننِس ماجہِ ہٕنٛدِس دۄدس، پننِس ماجہِ ہٕنٛدِس شیٖرس سۭتۍ چھُ قرابت تھاوان، علی مرتضیٰ چھُ امہِ کھۄتہٕ زیادٕ قرابت موتس سۭتۍ۔ بہٕ چھُس زیادٕ سمجھان امہِ کھۄتہٕ موت۔ بہٕ چھُس نہٕ مرنس کھوژان۔ یہِ گٔے اکھ گۄڈٕنِچ کتھ۔ دوٚیِم کتھ، بہٕ چھُسکھ زانان کہِ ہُم چھِ شاید حقس پٮ۪ٹھ، توے چھُس نہٕ جنگ کران۔ میٲنِس لشکرس ؤنِو، یِم دۄشوے کتھٕ چھےٚ اپُز۔ تۄہہِ چھو پَے بہٕ کیازِ چھُس پراران؟ تۄہہِ چھو پَے علی مرتضیٰ ہیوٗ بہادُر کیازِ چھُنہٕ وُنہِ شمشیر کڑان؟ بہٕ چھُس پراران أکِس چیٖزس۔ کتھ چیٖزس؟ عسیٰ ان یہتدی منہم احدا۔ وُنہِ چھُس پراران خبر یوکُن ما پھیرِ کانٛہہ، ہدایت ما گژھِ کٲنٛسہِ۔ گوٚو امامن ہُنٛد مقصدٕے کیٛاہ اوس؟ کربلہُک مقصد کیٛاہ چھُ؟ عزادٲری ہُنٛد مقصد کیٛاہ گژھِ آسُن؟